لا يدخل الجنة قاطع رحم۔ رشتہٕ ژٹن وٲلِس دیٖوٕ نہٕ جنت پروردگار کینٛہہ۔ خبر کۭژاہ نماز پٔرِو، ژوٹرُک مسلمان، اسلام آباد مسلمان۔ اگر رشتہٕ ہنٛگہٕ منٛگہٕ ژوٚٹُن، لیم ایکسکیوز اوس، کٕہٕنۍ تہِ وجہ اوس نہٕ۔ وجہ کیٛاہ چھُ آز؟ کِہیٖنۍ وجہ چھُنہٕ آسان۔ اللہ تعالیٰ چھُ بہتر۔ منٛدچھان چھُس بہٕ وۄنۍ تِم وجہ بیان۔ اکھ وجہ چھُ أکِس نکاحس اوسمُت۔ افسر چھُ ونان، دوٚپُن، أمِس چھُ یِتھ پٲٹھۍ مےٚ مَس ژوٚلمُت نیٖرِتھ بٕڑس۔ دوٚپُن، أمِس چھُ میانہِ خاندارنہِ ییٚتہِ پٮ۪ٹھ مَس، أمِس کیٛازِ نہٕ ییٚتہِ پٮ۪ٹھ مَس؟ کتھ چھےٚ فِکرِ تران؟ پتہٕ کھٔژٕم سخ شرارت۔ پتہٕ ووٚن مےٚ، مےٚ دوٚپمَس، "ہتہٕ خۄجا، اللہ تعالیٰ کٔرِنَے رحم۔ گژھ کھس عرشس پٮ۪ٹھ پننِس رۄبس۔ دوٚپُس، ییٚمِس کیٛازِ چھُ تھوٚمُت ییٚتہِ پٮ۪ٹھ مَس، ییٚمِس کیٛازِ نہٕ ییٚتہِ پٮ۪ٹھ مَس؟ تخلیٖق کرن وول کُس چھُ؟ پروردگار۔ ژٕ چھُکھا اتھ پٮ۪ٹھ تہِ اعتراض کران؟" کُنہِ ساتہٕ ہیٚکہِ جسمٲنی طور کُنہِ قٕسمٕچ کمزوری لڑکس یا لڑکی۔ ییٚلہِ نہٕ أسۍ یہِ کرو برداشت، أسۍ کَمِکۍ مُسلمان چھِ؟